السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، اَکھ دردناک ویٖڈیو چھُ برونٛٹھ کُن آمُت۔ دوستو، یہِ چھُ آمُت اننت ناگ پٮ۪ٹھ برونٛٹھ کُن۔ تُہۍ وٕچھِو، اَکھ لٔڑکہٕ کِتھ کٲٹھۍ چھُ أکِس لٔڑکی چوب دِوان۔ دوستو، یہِ لٔڑکی چھِ وَنان، یہِ لٔڑکہٕ ہسا چھُ مےٚ دۄہَے دۄہَے چوب دِوان۔ دوستو، فی الحال چھِنہٕ یہِ حال لٔجمٕژ پَے کینٛہہ کہِ یہِ کیٛاہ چھُ أمِس چوب دِوان۔ دوستو، گۄڈٕ ترٛٲیِو تُہۍ اَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تَمہِ پَتہٕ کَرو أسۍ برونٛٹھ کُن کَتھ۔ بہٕ چھُس ہٮ۪وان معٲفی کیٛاہ تام۔ تہٕ مےٚ ووٚن تٔمِس لٔڑکَس، ہے، یہِ ہنا پَے ژٕ کیٛازِ أمِس سۭتۍ چوب دِوان؟ دوٚپُن، چھِ وَنان لٔڑکہٕ تورٕ، ہے، ژٕ ما سَن اور کِہیٖنۍ، یہِ چھِ اَسہِ پَنُن مسلہٕ۔ لٔڑکی دَپان، نہ بھیا، ژٕ بَچاو مےٚ، ژٕ بَچاو مےٚ، یہِ چھُ مےٚ دِوان چوب، یہِ چھُ خبر سُہ چرٕس چٮ۪تھ اوسا، شراب چٮ۪تھ، ڈرٛگٕس کٔرِتھ اوسا، یہِ چھُ گژھان واریاہ مُشکِل سر۔ صحیح، صحیح۔ أمۍ ووٚن نا کورِ کینٛہہ ریٖزن کیٛاہ چھُ؟ ریٖزن تہِ ووٚن نہٕ کِہیٖنۍ۔ سۄ ٲس میٛٲنۍ پَتہٕ، سۄ ٲس پَتہٕ مےٚ، سۄ ٲس دَپان، ژٕ بَچاو مےٚ۔ پَتہٕ کٔر مےٚ کٲم، پَتہٕ أنۍ مےٚ لٔڑکہٕ اَکھ زٕ أنۍ مےٚ سۭتۍ۔ تہٕ پَتہٕ تُج اَسہِ سۄ لٔڑکی تہٕ سۄ ترٛٲو پَتہٕ اَسہِ کالجہِ ییٚتہِ گیٹَس پٮ۪ٹھ واپَس۔ اچھا، یِم کَمہِ جایہِ ہُنٛد مسلہٕ چھُ؟ یہِ چھِ KP road, Anant ناگ۔ اچھا، اچھا۔ نہ، مطلب، یِمَن ما آسہِ کینٛہہ رِلیشَن شِپ تہٕ؟ مے بی، سُہ تہِ ہیٚکہِ ٲسِتھ، مگر یہِ لٔڑکی تہِ ٲس کرٛٮ۪کہٕ دِوان، سُہ تہِ اوس پَتہٕ ہٮ۪وان وَدُن، پَتہٕ نی لٔڑکو پانٛژو ٲٹھو، پَتہٕ ترٛٲو سۄ کالج۔ تِمو دوٚپ، یہِ چھِ اَسہِ، تٔمۍ لٔڑکی دوٚپ، یہِ چھِ اَسہِ یِم، واریاہ دۄہ، یہِ چھِ مےٚ چوب دِوان دۄہَے۔ صُبحٕچ ٹایمَس ییٚمہِ ساتہٕ بہٕ کالج نیرٕ، چھِ مےٚ یِوان پَتَے دِوان چوب۔ اچھا، یہِ ووٚن أمۍ کورِ؟ آ۔ سۄ کیٛازِ چھَنہٕ أمِس خلاف کینٛہہ ایٚکشَن نِوان حظ؟ دوستو، یہِ چھِ تۄہہِ ویٖڈیو کِلِپ۔ دوستو، سۄ ہن ہٲو نہٕ مےٚ کینٛہہ، یَتھ منٛز أمِس لٔڑکہٕ اوس چوب دِوان أمِس کورِ۔ دوستو، أمِس سۭتۍ گژھِ یُن اِنصاف کرنہٕ، أمِس بیٚنہِ سۭتۍ۔ دوستو، یہِ ویٖڈیو اوس اننت ناگ پٮ۪ٹھ برونٛٹھ کُن آمُت۔ دوستو، یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ أمِس بیٚنہِ سۭتۍ یی ہے اِنصاف کرنہٕ۔ دوستو، بیٚیہِ اگر چینلہِ پٮ۪ٹھ چھِ نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ دوستو، بیٚیہِ اگر اَتھ رِلیٹڈ کانٛہہ تہِ اپڈیٹ آسہِ، سُہ یِیہِ تۄہہِ یَتھ چینلہِ پٮ۪ٹھ، اس لیے چینل تھٲیزیو ضروٗر سبسکرایب کٔرِتھ۔ مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔